وٕچھِو حظ یہِ چھُ ہایڈین سی باغ، وٕچھِو کِتھ پٲٹھۍ چھِ اَتھ کَٹٲے کٔرمٕژ. یہِ کُل چھُ یُتھ اوسمُت، پَتہٕ چھِ یَتھ ژھٕنمٕتۍ یہِ مٔنٛزِم نیٖڈرٕ ژٔٹِتھ. اَمی موٗجوٗب چھُس بہٕ وَنان پانَس مہٕ کٔرِو نۄقصان کینٛہہ. بیٚیہِ چھُس بہٕ یِمَن کَٹٲے والٮ۪ن تہِ أپیٖل کَران یِمَن نہٕ پَتہ چھِ یِمَن ہایڈین سی باغَن ہِنٛز. یِم گژھن دَپان یِم ضروٗری أمِس مٲلکَس اَسہِ چھَنہٕ پَتہ کینٛہہ، تہٕ مٲلِک تہِ گژھِ اَنُن اَکھ کَٹٲے وول رُت، وٕچھو کیٛاہ دٔلیٖل گٔمٕژ چھَس باغَس. اَسَلام علیکُم وَرحمتہ اللہ وَبَرکاتہوٗ میانیو بایو بُزرگو دوستو، أسۍ چھِ وٕنکٮ۪ن اِسلام آباد سایڈَس. أسۍ آیہِ یوٚتَن باغَس نظر دِنۍ، یَتھ چھِ کَٹٲے کٔرمٕژ اَسہِ باغَس. یہِ سوال ترٛاو بہٕ تۄہی پٮ۪ٹھ، یَتھ چھِ بِلکُل کَٹ کوٚرمُت سیوٚد، ییٖک لٔنٛڈ کٔڑمٕژ، بینڈِنٛگ کٔرمٕژ بِلکُل آیَس منٛز، مگر یُس یَتھ یُس کَٹ چھُ کوٚرمُت، اگر یہِ لٔنٛڈ نِمو یہِ چھِ لیٖڈرٕ کھۄتہٕ زیٖٹھ، یَتھ چھُ لیٖڈرَس دِمو ییٚتٮ۪ن کَٹ، یہِ کَٹ چھا صحیح کِنہٕ غلط چھُ. اگر لیٖڈرَس گٔیے نہٕ ییٚتٮ۪ن کَٹ، بیٚورِ تانۍ نیرن یَتھ 10 لَنٛج بیٚیہِ. یہِ چھُ بَنومُت ٹاپ سپِنڈَر، بِلکُل کوٚرمُت محنت یُس یہِ اَمیُک مٲلِک چھُ، گالا چھُ پایوان، مگر یُس یہِ کَٹٲے وول چھُ آمُت أمۍ چھُ نِمُت بِلکُل کَٹ کٔرِتھ، کَٹ کٔرِتھ بۄن. وۄنۍ ییٚلہِ أمِس اَسہِ ووٚن کَٹ کیٛازِ کوٚروُ بۄن، یہِ چھُ دَپان ہے یَتھ ٲس نہٕ ییٚتٮ۪ن لٔنٛڈٕے، کۄٹھِ ہیوٚر پَہَم، مےٚ سۭتۍ کوٚر اَمہِ موٗجوٗب کَٹ بۄن، ییٚتٮ۪ن نیرن لَنٛجہِ. کٔشیٖرِ منٛز وٕنکٮ۪ن ہر کانٛہہ زانَن وول تۄہی پٮ۪ٹھ ترٛاو بہٕ یہِ سوال کہِ اَکھ نیرن نہٕ ییٚتٮ۪ن لَنٛجہِ کیٚنٛہہ، دوٚیِم ہَسا کوٚر أمۍ نۄقصان، اگر وۄنۍ لٔنٛڈ آسہِ ییٚتٮ۪ن کَڑٕنۍ تہِ سُہ ہٮ۪کو أسۍ نوچہِ سۭتۍ تہِ کٔڑِتھ. مگر سُہ زٔمیٖندار چھُ کامیاب یُس زٔمیٖندار یَتھ ہایڈین سی باغَس 2 ؤری منٛز لیٖڈَر کَرِ کَمپٕلیٖٹ، یِم نِیِو لیٖڈرٕے ژٔٹِتھ. وۄنۍ ییٚلہِ أکِس أمۍ ژٔٹِتھ کیٚنٛہہ وٕچھو حظ، یہِ چھُ بیٚیِس نِمُت لیٖڈَر ژٔٹِتھ، یہِ چھِ لٔنٛڈ، یہِ چھِ نِمٕژ ژٔٹِتھ، یہِ حظ گوٚو ترٛیٚیِم اَکھ. وٕچھِو حظ یہِ چھُ نِمُت لیٖڈرٕے ژٔٹِتھ حظ، یَتھ چھِ بِلکُل أمۍ کٔرمٕژ محنت، بینڈِنٛگ کٔرمٕژ، ییٖک لٔنٛڈ کٔڑمٕژ، مگر أمۍ چھُ تٔمۍ لیٖڈَر ژوٚٹمُت. وۄنۍ یُس یہِ لیٖڈَر ژوٚٹ، یَتھ چھِ اَمہِ کھۄتہٕ تہِ زیٖٹھ یہِ سایڈٕے لٔنٛڈ، کیٛاہ دٔلیٖل گژھِ؟ وٕچھِو حظ یہِ گوٚو بیٛاکھ. وٕچھِو حظ یہِ چھُ لیٖڈَر ییٚمیُک، یوٗت موٚٹ لیٖڈَر چھُ ژوٚٹمُت، یُس لگ بگ زانہِ چھُ موٚٹ، یوٗت موٚٹ لیٖڈَر ژوٚٹمُت، بۄنہٕ چھِ یِم 4 لَنٛجہِ اَتھ بِلکُل ٹھیٖک درٛامژٕ، پٮ۪ٹھٕ چھِ نِمُت لیٖڈرٕے کَٹ کٔرِتھ. وۄنۍ کٔرۍتو تُہۍ یہِ فٲصلہٕ کہِ یِم کَٹٲے وول چھا صحیح کَران کِنہٕ غلط کَران. وٕچھِو حظ یَتھ تہِ چھِ لَنٛجہِ ژَٹمٕژ اَندو اَندو تہٕ لیٖڈَر نِمُت کَٹ کٔرِتھ. وٕچھِو حظ یَتھ تہِ چھُ نِمُت لیٖڈَر کَٹ کٔرِتھ. تَمہِ موٗجوٗب چھُس بہٕ مہربٲنی تہِ مہربٲنی وَنان، یِم تہِ یِم کَٹٲے وٲلۍ چھِ تِمَن اگر یِمَن ہایڈین سی باغَن ہِنٛز پَتہ چھَنہٕ کیٚنٛہہ، تِمَن پَزِ نہٕ یِمَن یہِ ہَسا یہِ کَٹٲے کَرٕنۍ کیٚنٛہہ، تِمَن گژھِ پیوٚن باغہٕ وٲلِس گژھِ تِم وَنٕنۍ کہِ أسۍ نہ حظ زانو یَتھ کَٹٲے کَرٕنۍ کیٚنٛہہ، أسۍ نہ حظ کَرو یَتھ کَٹٲے کیٚنٛہہ. اَکھ کُل ہاوو تۄہہِ بیٚیہِ بہٕ لاسٹَس، تُہۍ کٔرۍزیو پانَے فٲصلہٕ. وٕچھِو حظ کوتاہ چھُ یہِ موٚٹ، واریاہ موٚٹ چھُ یہِ کُل، ییٚتٮ۪ن چھِ لٔنٛڈ، ییٚتٮ۪ن چھُ نِمُت لیٖڈرٕے ژٔٹِتھ، کوتاہ بوٚڑ بار نۄقصان چھُ اَتھ گوٚمُت. تَمہِ تہِ یہِ چھُ ہایڈین سی باغ، یہِ چھُنہٕ جنٛگلی باغ کینٛہہ، ہایڈین سی باغَس چھُ یِمو نِمُت کَٹ کٔرِتھ. اَمہِ موٗجوٗب آسہٕ بہٕ تۄہہِ برونٛٹھ کُن، مہربٲنی کٔرِتھ یُس أمِس نہٕ ییٚمہِ کَٹٲے ہِنٛز پَتہ آسہِ نہٕ کیٚنٛہہ، سُہ گژھِ نہٕ یہِ کَٹٲے کَرُن کیٚنٛہہ، تہٕ بیٚیہِ گژھِ گَرُک مٲلِک تہِ وَنُن یِمَن، اگر تۄہہِ ہایڈین سی باغٕچ پَتہ چھو تہٕ کٔرِو، اگر نہٕ چھو پَتہ تِم ہَسا کٔرِو کیٚنٛہہ. یہِ کٔرۍزیو شِیر، بیٚیہِ یُس تہِ مےٚ چَنَل چھِ میٲنۍ یوٗٹیوٗب چَنَل، تَتھ پٮ۪ٹھ وٕچھزیو، تَتھ پٮ۪ٹھ چھُ پوٗرٕ ہٲیِتھ کِتھ پٲٹھۍ چھِ کَٹٲے کَرٕنۍ ہایڈین سی باغَن، کِتھ پٲٹھۍ چھِ کَٹٲے کَرٕنۍ باقٕے وَسلام.